گۄڈنیُک چیٖز چھُ بیان یِوان کرنہٕ، ییٚمہِ وجہ نہٕ دُعا چھُ قبوٗل کران پروردگار۔ سُہ کیٛاہ گوٚو؟ تأمرون بالمعروف وتنهون عن المنکر۔ یُس نہٕ أسۍ پننِس علاقس اندر، پننٮ۪ن بستین اندر لُکن اچھٲیی ہٕنٛز دعوت دِوان، بُرٲیو نِش پتھ، تَلہٕ سا دِ از نظر ژٕ پننِس علاقس، أسۍ کمِچ چھِ دعوت دِوان؟ تَلہٕ سا شامن وٕچھ، مول کمِچ دعوت اولادن دِوان، ہمساے کمِچ دعوت ہمسایس دِوان، یہِ سانہِ مستورات کیٛاہ دِوان پننٮ۪ن مستورات بیٚنٮ۪ن ہمساین دعوت کمِچ؟ اکھ چھُس دپان سیریل کٔژِ بجہِ چھُ، کُس سیریل؟ پیٖر کتٮ۪ن چھُ اصل، ییٚمہِ سۭتۍ کیٛاہ گژھی؟ ہش گژھی دوٗر، ہیہَر بب گژھی دوٗر، خاندار یی نزدیٖک۔ یہِ چھِ دعوت۔ بہٕ ونے کتٮ۪ن چھُ یُتھ پیٖر، چھا کِنہٕ نہ؟ مرد حضرات کیٛاہ ونان، سٲنۍ زِٹھۍ کیٛاہ ونان؟ بہٕ ونے کتٮ۪ن چھُ نیران لون جلدی، ایپل لون کتٮ۪ن نیری؟ مےٚ چھے زان فلٲنِس سۭتۍ تہٕ بہٕ دِمے جلدی ایپل لون کٔڑِتھ، بہٕ دِمے جلدی گٲڑۍ لونس پٮ۪ٹھ۔ دعوت چھِ امچی یِوان، کُنہِ جایہِ چھنہٕ یہِ دعوت۔ اے، یہِ ہسا چھُ اسلام، یہِ چھُ دیٖن، یہِ چھے نماز، یہِ چھُ ذکر و اذکار، یہِ چھے بدکٲری، اوکُن مہٕ گژھ۔ یہِ دعوت چھُوا از بوزان کُنہِ جایہِ؟ أسۍ چھِ نیکین اندر سُست، گۄناہس اندر چُست۔ نیکین اندر چھِ أسۍ زن آسان کیٛاہ، ییٚلہِ اجتماعس کُن پکان، مٔرۍ مٕتۍ مٔرۍ مٕتۍ پٲٹھۍ آسان پکان۔ ییٚلہِ نمازِ کُن زن نِوان رٔٹِتھ أمِس۔ اگر کانٛہہ ونوس نمازِ کُن، اجتماعس کُن، دیٖنی کامٮ۪ن کُن، زن چھُ یہِ رٔٹِتھ نِوان۔ آسان پکان یِتھ پٲٹھۍ، مردٕ پٲٹھۍ۔ یُتھُے بُرٲیی کُن آلو گژھان، گُلمرگہِ چھُ گژھُن، چُس چھُ آسان سرٛان کٔرِتھ، سینٹ مٔلِتھ نیرُن کوٚت؟ بُرٲیی کُن۔ چھُنہ نیران؟ بُرٲیَن کُن چھِ أسۍ نیران چاکہٕ چوبند کھڑا۔ مگر یُتھُے نیکین کُن زن آسان کیٛاہ؟ زن آسان پتھرے پیٚمٕتۍ، ہٮ۪کتھٕے نہٕ آسان۔ نماز پران، ییٚتہِ چھِنہٕ اکثر وٕچھِو تُہۍ اہل حدیث مسجدن اندر تہِ، ییٚلہِ اللہ اکبر کران، یِتھ پٲٹھۍ، أمِس چھُ آسان یوٚتسٕے تام اَتھٕ، یہِ چھُنہٕ یوٚتَس تام تہِ تُلان وۄنۍ، أمِس چھُ نوٚو عادت بنیومُت، یِتھ پٲٹھۍ کران تہٕ أتی لاگان یپٲرۍ، ہٮ۪کتھا چھَنہٕ یوٚتَس تام تُلنَس تہِ وۄنۍ۔ سُست نیکین اندر، بُرٲیَن اندر چُست، بُرٲیَن اندر زیادتی۔ اَسہِ کیٛاہ وَنیو؟ اَسہِ کوٚر بیان نبی رحمتن صلی اللہ علیہ وسلمن، دُنیٲیی طور ٲسۍ زِ پننہِ کھۄتہٕ بٔنمِس وٕچھان، دیٖنی طور ٲسۍ زِ پننہِ کھۄتہٕ ہیٚرمِس وٕچھان۔ تہِ کیٛاہ گوٚو؟ اگر ژےٚ دُنیٲیی طور چھُے کانٛہہ، أمِس چھُ اتھ معاملس اندر سایکل، یا ژےٚ چھے پانس بایِک، ژٕ وٕچھ تٔمِس کُن، ییٚمِس کیٛاہ چھُ؟ ییٚمِس سایکلٕے یوت چھُ۔ دپ پروردگارا شُکُر، بہٕ چھُس ییٚمہِ سٕنٛدِ کھۄتہٕ بنومُت، مےٚ چھُ توتہِ بایِک، مےٚ چھُنہٕ، أمِس چھُ سایکلٕے یوت۔ أسۍ چھِ ترٛاوان کٔمِس نظر؟ ییٚمِس بلیرو کھسوٕنۍ، ییٚمِس کیٛاہ سکارپیو کھسوٕنۍ۔ نہ، مےٚ چھے سکارپیو، مےٚ کیٛازِ نہٕ؟ روٗش پروردگارس، دپان، نہ حظ، أمِس نہ نٮ۪ماز نہ کانٛہہ چیٖز، أمِسٕے سوٗزُن، مےٚ کیٛازِ سوٗزُن نہٕ؟ مےٚ کیٛازِ؟ ہے، ژےٚ تہٕ مےٚ کریوکھ بیان، ژٕ روٗزِ دُنیٲیی طور پننہِ کھۄتہٕ بٔنمِس، تاکہِ ژٕ روزکھ مطمئن۔ ژٕ دپکھ، پروردگار، یہِ چھُنہ شیخ سعدی گژھان جامع مسجد، دپان، از گژھ سُلے صُبحٲے۔ کیٛازِ؟ دپان، بوٗٹھٕے چھُم نہٕ، اللہ تعالیٰ ہس کر زارٕ پار، پروردگارا، مےٚ سوز بوٗٹھ۔ واریاہ دپان، نہ حظ، اڑٮ۪ن چھُنہ وۄنۍ شکوٗکٕے، دپان، نہ حظ، بوٗٹھ کتہِ ژھانٛڈِ ہا وۄنۍ تتہِ، بوٗٹھ انہِ ہا دُکاندارس نِش۔ یہِ چھُ ونان شیخ عبدالقادر جیلانی رحمتہ اللہ علیہ نیٚچوِس عبدالوہابس، اے عبدالوہاب، میانہِ گوٚبرٕ، ییٚلہِ آسی کتھ سِنِس نوٗن پرس، سُہ تہِ کتہِ ٲسۍ زِ منگان؟ اللہ تعالیٰ سٕنٛدِ دربار۔ سُہ نوٗن تہِ ٲسۍ زِ اللہ تعالیٰ سٕنٛدِ دربارے ژھانٛڈان۔ یہِ نوٗن تہِ چھُنہٕ بدل کُنہِ دربار ژھانٛڈُن۔ اوے اوس فاروق اعظم رضی اللہ تعالیٰ عنہ دُکاندارس دپان، مےٚ تول سودا۔ یہِ اوس نہٕ دپان، مےٚ دِ سودا کینٛہہ۔ دپان اوس، دِنہٕ وول چھُ پروردگار، یہِ چھُ تولن وول، یہِ چھُ تولن وول۔ پتہٕ ژےٚ تہٕ مےٚ چھِ ہر معاملس اندر ترٲومٕژ کیٛاہ؟ ڈیٖل ترٲومٕژ دُنیٲیی طور۔ شیخ سعدی دپان، یُتھُے بہٕ جامع مسجد ووتُس، مےٚ دوٚپ، از نیرٕ سُلے، از کر اللہ تعالیٰ ذرا بہٕ، مےٚ چھُنہٕ بوٗٹھ کِہیٖنۍ، مےٚ سوز تہٕ مےٚ کر تہٕ ذٔریعہٕ تِم، یَپٲرۍ مےٚ بوٗٹھ یی ہا۔ بہٕ ییٚلہِ دروازَس پٮ۪ٹھ ووتُس، اَسہِ چھُم شخص اکھ یہِ پٔتۍ کِنۍ نکھس، بیٚیِس شخصس نکھس۔ مےٚ ییٚلہِ نظرا دِژ، مےٚ دوٚپ، اما یہِ کیٛازِ نکھس؟ أمِس وٕچھُم پٔتۍ کِنۍ، أمِس نہٕ کھورٕے، أمِس نہٕ۔ مےٚ دوٚپ، پروردگارا، مےٚ چھےٚ کھورن ہٕنٛز نعمت کمٕے، بہٕ چھُس بوٗٹھ ژھانٛڈنہِ درٛامُت۔ شُکر تہٕ ثنا کتھ پٮ۪ٹھ؟ پروردگارس، مےٚ چھُ کھور سلامت پٔکِتھ ہٮ۪کہٕ، مےٚ کیٛاہ بوٗٹٕچ تمنا؟ یہِ زن دپان بیٛاکھ بوٗٹھ، یہِ کتھ لاگہِ؟ أمِس نَے چھُنہٕ کھورٕے سلامت۔ ہر معاملس اندر گوٚژھ اللہ تعالیٰ سُنٛد شُکر گُزار۔ یتھ حالت آسہِ، تتھ حالتس اندر بن رۄب سُنٛد شُکر گُزار، رۄب سُنٛد وفادار، رۄبس زارٕ پار کرن وول، مہ بن رۄبس روشن وول۔ اسہِ گوٚو واریاہ کال منگان اللہ تعالیٰ سٕنٛدِ دربار۔ اسہِ کیازِ نہٕ قبوٗل کران دُعا پروردگار؟ اسہِ کیازِ نہٕ زارٕ پار کران قبوٗل پروردگار؟ ابراہیم بن ادہم رحمۃ اللہ علیہ کوٚرنکھ بیان، بہٕ ونو، ماتت قلوبکم بعشرۃ اشیاء، 10 چیٖزو سۭتۍ چھِ تُہنٛدۍ دِل مردٕ گٔمٕتۍ۔ 10 چیٖزو سۭتۍ چھِ تُہنٛدۍ دِل مردٕ، توے چھُنہٕ تُہنٛد دُعا قبوٗل کران پروردگار۔ گۄڈٕنیُک چیٖز، عرفتم اللہ ولم تؤدوا حقہ، تۄہہِ چھُو رۄب پرٛزنومُت، مگر تٔمۍ سٕنٛدۍ حق چھُو نہٕ پوٗرٕ کران۔ تٔمۍ سٕنٛدۍ حق چھُو نہٕ پوٗرٕ کران کینٛہہ۔ قرأتم کتاب اللہ ولم تعملوا بہ، قرآن مجید چھُو تلاوت کران، مگر امیُک یُس اصل مقصد اوس، تہِ چھُو نہٕ پوٗرٕ کران۔ قرآن مجید چھُو نہٕ زانن وٲلی بنان۔ بیٚیہِ تُہۍ چھِو نبی رحمت صلی اللہ علیہ وسلم سۭتۍ دعویٰ کران، اسہِ چھُ محبت، مگر سنتن پٮ۪ٹھ چھُو نہٕ عمل کران۔ محبتُک چھُنہٕ اسہِ سارنٕے دعویٰ، مگر ییٚلہِ سنتِ مبارکن پٮ۪ٹھ دپان، نہ حظ، وۄنۍ چھا یُتُے دیٖن؟ نہ حظ، وۄنۍ چھا گۄڈٕ ہیوٚر یزار یُتُے روٗدا دیٖن؟ داڑِ منٛزٕے چھا دیٖن؟ دعویٰ چھُ محبتُک، مگر سنتن پٮ۪ٹھ چھُو نہٕ عمل۔ اور تۄہہِ چھُو کائناتس اندر یہِ چیٖز مانان، اسہِ چھُ شیطان دُشمن۔ یہِ چھُنہٕ اسہِ سارنٕے اعلان، یہِ چھُ عدو مبین، یہِ چھِ أسۍ پرٛٮ۪تھ کانٛہہ مانان، مگر أمِس سۭتۍ چھو دوستی، یاران چھُ أمۍ سٕنٛدِ سۭتۍ، أمۍ سٕنٛدٮ۪ن کامٮ۪ن سادن، أمۍ سٕنٛدۍ پروگرام کران مضبوٗط، أمۍ سٕنٛدٮ۪ن پروگرامن دِوان ہمت، مگر یورٕ چھُ دعویٰ کیٛاہ؟ یورٕ چھُ دعویٰ، اسہِ چھُ شیطان، شیطان چھُ دُشمن۔ بیٚیہِ کوٚرُکھ بیان، تۄہہِ چھُو اتھ معاملس اندر جنتس سۭتۍ محبت۔ ہے، جنت وٕچھاو، جنتس اندر گوٚژھُس گژھُن، مگر جنتٕچ اعمال چھُو نہٕ انان بجا، جنتٕکۍ اعمال چھُو نہٕ انان بجا۔ تۄہہِ چھُو اتھ معاملس اندر موت زانان برحق، موت ہسا چھُ یِنہٕ وول، مگر امہِ خٲطرٕ چھُو نہٕ تیٲری کران، امہِ خٲطرٕ چھُو نہٕ تیٲری کران۔ تۄہہِ چھُ یہِ چیٖز پتہ، پننِس بٲے سٕنٛدِ عٲبن ہٕنٛز چھو پتہ، مگر پننٮ۪ن عٲبن ہٕنٛز چھو نہٕ پتہ۔ پنٕنۍ عٲب چھِو نہٕ زاننٕچ کوٗشِش کران کینٛہہ، پننٮ۪ن باین ہٕنٛدٮ۪ن عٲبن چھِو پتہٕ لٔگمٕتۍ اور اللہ تعالیٰ سٕنٛز نعمت چھِو کران تناول، مگر شُکر گُزار چھِو نہٕ اللہ تعالیٰ سٕنٛدٮ۪ن نعمتن ہٕنٛدۍ۔ اور تُہۍ چھِو کائناتس اندر واریاہ دفن کران پننیو اتھو، مگر عبرت چھِو نہٕ حٲصِل کران۔ کھڑا تہِ، بِہِتھ تہِ، شۄنٛگِتھ تہِ، پروردگارا، وۄنۍ کرُن ییٚمہِ نِش آزاد۔ پروردگارا، بٮ۪مار چھُس، تکلیف کرُن دوٗر۔ پروردگارا، یتھ حالتس اندر چھُم یہِ حالت بدلاوُن۔ رۄب چھُس دپان، بہٕ نہ کرے زارٕ پارٕے قبوٗل۔ ییٚلہِ سیٚزرس پٮ۪ٹھ اوسُکھ، زانٛہہ اوسُکھ نہٕ بنان دُعا کرن وول۔ خوشحٲلی اندر کٔرِو دُعا، تیٚلے بوزِ تُہُنٛد دُعا، کرِ تیٚلے قبوٗل۔ غمس اندر پروردگار، بدحٲلی اندر پروردگار، مصیبتس اندر پروردگار، کٔمۍ سُنٛد دُعا؟ یُس خوشحٲلی اندر دُعا آسہِ۔ اسہِ چھُ خوشحٲلی اندر مٔشتٕے گژھان دیٖن تہٕ اسلام، مٔشتٕے گژھان نماز، مٔشتٕے گژھان۔ اسہِ ما چھُ اللہ تعالیٰ زارٕ پار تہِ؟ دپان، مےٚ کیٛاہ زارٕ پارٕچ ضروٗرت؟ مےٚ پروردگارن سورُے سوٗزمُت، بہٕ کیٛاہ منٛگس؟ بہٕ کیٛاہ؟ اللہ تعالیٰ ہس گژھِ عافیت منٛگٕنۍ، اللہ تعالیٰ ہس گوٚژھ رٕژر تہٕ خٲر منٛگُن۔ ییٚتہِ چھَنہٕ تٲر لگان، اغتنم خمسا قبل الخمس۔ پانٛژھ چیٖز زٲنِو، پانٛژو چیٖزو برونٛٹھ غنیٖمت۔ ژےٚ کتہِ چھِ پتہ ژٕ چھُکھ خۄشحال تہٕ ژےٚ گژھی یہِ خۄشحٲلی پوشن واجِنۍ؟ کالہٕ صُبحن چھُ امیٖرس غریٖب بناوان پروردگار، محتاج بناوان پروردگار، صحت مندس بیمار بناوان پروردگار۔ یہِ چھُ کالہٕ صُبحٕچ کتھ، یہِ چھُ ژےٚ تہٕ مےٚ نِش واضح طور وٕچھان أسۍ، مگر باز یِنہٕ خٲطرٕ چھِنہٕ تیار۔ خوشحٲلی اندر بن زارٕ پار کرن وول، ژےٚ بنی کائناتُک رۄب تمہِ ساتہٕ بوزن وول، اجابت کرن وول، ییٚمہِ ساتن ژےٚ بدحٲلی آسی۔ نبی رحمتن کوٚر بیان صلی اللہ علیہ وسلم، من سرہ ان یستجیب اللہ لہ عند الشدائد، یُس یژھان مےٚ گوٚژھ شدتس اندر دعا قبول کرُن پروردگار، والکرب، بیٚیہِ کربس اندر، تکلیفس اندر گوٚژھُم قبول کرُن دعا پروردگار۔ تٔمِس کیٛاہ چھُ؟ الدعاء فی الرخاء۔ سُہ کٔرِن خوشحٲلی اندر دعا، سُہ کٔرِن خوشحٲلی اندر زارٕ پار، سُہ تھٲیِن اُمید، ییٚلہِ مُصیبتس اندر آسہِ، مُصیبت اندر کڑٮ۪س پروردگار، تمہِ ساتہٕ تہِ کرٮ۪س دعا قبول پروردگار۔ اکثر چھِ أسۍ وٕچھان، یُتھُے تکلیف آسان، پتہٕ دپان کرٛٮ۪کہٕ دِوان آسان، پتہٕ دپان نہ حظ، زن نہ حظ، نعوذ باللہ، بوزنٕے پروردگار، قبوٗلٕے نہ حظ گژھان، مےٚ حظ گوٚو واریاہ کال زارٕ پار کران۔ وجہ چھُ یی آسان، خوشحٲلی اندر چھُے نہٕ آسان یاد کوٚرمُت پروردگار۔ یہِ چھُسے نہٕ بہٕ کران بیان، یہِ چھُ قرآن مجید بیان کران، یہِ چھُ بیان کران محمد عربی صلی اللہ علیہ وسلم۔ رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدني علما، سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم اجعل القرآن العظيم ربيع قلوبنا ونور أبصارنا وشفاء صدورنا وجلاء أحزاننا وذهاب همومنا وغمومنا. اللهم آنس وحشتنا في قبورنا. اللهم اعتق رقابنا ورقاب آبائنا ورقاب أمهاتنا ورقاب إخواننا من النار. ربنا اصرف عنا عذاب جهنم إن عذابها كان غراما. رب ارحمهما كما ربيانا صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات إنك غافر الذنوب والخطايا برحمتك يا أرحم الراحمين. آمين يا رب العالمين. بچپن جوانی تہٕ بُجر، یِم چھِ ترٛے لمحات۔ بچپن جوانی تہٕ بُجر، یِم چھِ ترٛے لمحات۔ یِم گُزرنس ما چھِ لگان تٲر انسانو۔ کتھ چھُکھ دپان یِم زر تہٕ زمیٖن، یہِ چھُ سورُے میون۔ یِہُنٛد یہِ گۄر اوس تِم کتہِ نادان انسانو۔ واجب الاحترام صدر ضلع اسلام آباد محترم محمد اشتیاق مسگر صاحب، دیگر ذمہ داران ضلع اسلام آباد، معزز سامعین کرام، ساری تعریف، تمہیدات، بزرگی برتری خالق کائناتس حق۔ لاتعداد درود و سلام، ان گنت درود و رحمت کائنات کِس رہبر اعظم، مرشد اعظم جناب نبی برحق صلی اللہ علیہ وسلم۔ حمد و ثنا تہٕ درود سلام پتہٕ اللہ تعالیٰ سُنٛد فضل و کرم شامل حال ٲسِتھ یتھ پُرآشوب دورس اندر، یتھ الحاد کِس تہٕ میٹیریلزم کِس دورس اندر اجتماعن ہُنٛد سنز کرُن، یہِ چھِ ایمانٕچ نشٲنی۔ اللہ تعالیٰ تھٲیِن یہِ کوٗشش، یہِ سعی پننہِ دربار قبول۔ مسلمانو، وٕنکٮ۪ن چھِ ضروٗرت مسجدن اندر یِنٕچ، اللہ تعالیٰ زارٕ پار کرنٕچ، کیازِ اسہِ چھُ ناراض گوٚمُت پروردگار۔ وٕنکٮ۪ن چھِ راتھ دۄہ أسۍ دعا کران، زارٕ پار کران، مگر سون زارٕ پار چھُنہٕ قبوٗلٕے گژھان در دربارِ حضرت اللہ جل شانہ و جل ذکرہ۔ حالانکہ یہِ چھُ سُہ مسلہٕ دُعہُک یتھ متعلق بے شمار آیت تہٕ احادیث چھِ، یتھ متعلق رۄب چھُ تلقین کران بندن، تُہۍ یِیِو میانہِ دربار، تُہۍ بٔنِو منگن وٲلۍ، بہٕ کرہو قبوٗل۔ نبی رحمت صلی اللہ علیہ وسلمن واریاہن احادیث مبارکن اندر اگر نہٕ منگن وٲلۍ بنیوٕ، تۄہہِ گژھِ ناراض پروردگار۔ رب کرن بیان، امن یجیب المضطر اذا دعاه ویکشف السوء۔ کُس چھُ کائناتس اندر، ییٚلہِ کائناتس اندر بے کس نامراد پتھر پیومُت چھُ ناد لاین، أمۍ سٕنٛدِس نادس چھُ اجابت کران ذات ذوالجلال حضرت اللہ جل شانہ و جل ذکرہ۔ یُتُے یوت نہٕ، بلکہ رب کرن بیان، وقال ربکم ادعونی استجب لکم۔ تُہۍ بٔنِو مےٚ منگن وٲلۍ، بہٕ کرو عطا۔ یہِ چھُ اورَے کران پروردگار بیان۔ کانٛہہ شخص چھُ دپان، مےٚ ٲسۍزیو ونان، مےٚ ٲسۍزیو سوال کران، بہٕ آسو دِوان۔ تیٚلہِ کیٛاہ دٔلیٖل سون زارٕ پار چھُنہٕ یِوان قبوٗلٕے کرنہٕ؟ سٲنِس منٛگنس چھَنہٕ اجابتھٕے یِوان لاگنہٕ، حالانکہ اورَے چھُ یہِ بیان کران پروردگار۔ تیٚلہِ کیٛاہ وجہ؟ تیٚلہِ کیٛاہ دٔلیٖل یوٗت اتھ معاملس اندر ٲسِتھ چھُ أسۍ واریاہ زیادٕ پریشان؟ بیٚیہِ چھُ رب کران بیان، وَإِذَا سَأَلَكَ عِبَادِي عَنِّي فَإِنِّي قَرِيبٌ أُجِيبُ دَعْوَةَ الدَّاعِ إِذَا دَعَانِ۔ ییٚلہِ حض میٲنۍ بندٕ چھِ مےٚ متعلق پرژھان، یا رسول اللہ صلی اللہ علیہ وسلم، فَإِنِّي قَرِيبٌ، بہٕ چھُس تِمن نزدیٖک آسان۔ اور بہٕ چھُس منگن وٲلۍ سٕنٛدِس منگنس اجابت کران، منگن وٲلۍ سُنٛد منگُن قبوٗل کران پننہِ دربار۔ بلکہ کوٚر بیان نبی رحمتن صلی اللہ علیہ وسلمن، انما ینصر اللہ ہذہ الامہ، یتھ امتس چھُ معاون و مددگار پروردگار بنان، بضعیفہا، ییٚمہِ امت کیو بزرگو سۭتۍ، سفید ریشہِ والیو سۭتۍ مدد کران پروردگار۔ بیٚیہِ بدعوتہم، تِہنٛدیو دعاو سۭتۍ یا مسلمانن ہٕنٛدِ دعا سۭتۍ، وصلاتہم و اخلاصہم، نمازو سۭتۍ تہٕ اخلاص سۭتۍ۔ رب چھُ یتھ امتس مدد کران بزرگو سۭتۍ، سفید داڑھِ والیو سۭتۍ، منگن والیو سۭتۍ، نماز پرن والیو سۭتۍ، اخلاص والیو سۭتۍ۔ گوٚو، اتھ دعاہس چھُ واریاہ زیادٕ اہمیت۔ اتھ دعاہس چھُ واریاہ زیادٕ، مگر ابن القیم کرن بیان رحمت اللہ علیہ، دپان، یُس یہِ دعا، یہِ چھُ اصلاح، یہِ چھُ صلاح، یہِ چھُ سامان أکِس انسانس۔ اتھ ہسا گژھِ ترٛےٚ چیٖز آسٕنۍ۔ گۄڈے گوٚژھ آسُن سامان یُس چلہِ، یُس چلن وول آسہِ، صاف سامان، یہِ گوٚژھ نہٕ کھٹار آسُن، یہِ گوٚژھ نہٕ ختم آسُن گوٚمُت۔ دوٚیِم، یُس سامان چلاون وول آسہِ، یہِ تہِ گوٚژھ آسُن کیٛاہ؟ طاقتس منٛز۔ أمِس گوٚژھ نہ چلاوُن تگُن۔ ترٛیٚیِم چیٖز، ییٚلہِ یہِ چلایہِ، یہِ گوٚژھ نہٕ لبن چلاوُن، اتھ گوٚژھ نہٕ منٛزٕ حٲیِل کانٛہہ چیٖز آسُن۔ یہِ چھُ دُعاہس کران تشریح ابن القیم رحمت اللہ علیہ۔ دپان، دُعا کرن وول تہِ گوٚژھ آسُن سُے، ییٚمِس دُعا تگہِ۔ اور دُعا تہِ گوٚژھ آسُن، ییٚمِس منٛگُن تگہِ۔ پتہٕ گوٚژھُس تِتھ پٲٹھۍ تگُن منٛگُن، یِتھ پٲٹھۍ یہِ ہیٚچھنٲے ربن تہٕ رسول اکرمن صلی اللہ علیہ وسلمن۔ نبی رحمتن کوٚر بیان صلی اللہ علیہ وسلمن، مےٚ ہسا کوٚر ربن بیان، مےٚ چھُ حیا گژھان ییٚلہِ بندٕ چھُ میانہِ دربار اتھٕ، پتہٕ چھُس دپان، أمِس کِتھ پٲٹھۍ کڑٕ بہٕ اتھٕ واپس؟ اصل چھُ مےٚ غرض وننُک یہِ چیٖز، أسۍ چھِ آز اتھٕ تہِ تُلان اللہ تعالیٰ سٕنٛدِ دربار، بُزرگ تہِ، لۄکٕٹۍ تہِ، مگر دُعا کیازِ نہٕ قبوٗل گژھان؟ سٲنۍ دُعا کیازِ واپس یِوان؟ اجابت کیازِ نہٕ دُعان گژھان؟ یِم سٲری اورے رب کران بیان۔ یہِ ہیٚچھنٲے نبی رحمتن صلی اللہ علیہ وسلمن۔ تیٚلہِ کیٛاہ دٔلیٖل سٲنۍ دُعا چھِ رد گژھان؟ یہِ چھُ وسیع موضوع، مگر بہٕ کرٕ کینٛہہ پوینٹ بیان۔ گۄڈٕنیُک چیٖز چھُ بیان یِوان کرنہٕ، ییٚمہِ وجہ نہٕ دُعا چھُ قبوٗل کران پروردگار۔ سُہ کیٛاہ گوٚو؟ تأمرون بالمعروف وتنهون عن المنکر۔ یُس نہٕ أسۍ پننِس علاقس اندر، پننٮ۪ن بستین اندر لُکن اچھٲیی ہٕنٛز دعوت دِوان، بُرٲیو نِش پتھ، تَلہٕ سا دِ از نظر ژٕ پننِس علاقس، أسۍ کمِچ چھِ دعوت دِوان؟ تَلہٕ سا شامن وٕچھ، مول کمِچ دعوت اولادن دِوان، ہمساے کمِچ دعوت ہمسایس دِوان، یہِ سانہِ مستورات کیٛاہ دِوان پننٮ۪ن مستورات بیٚنٮ۪ن ہمساین دعوت کمِچ؟ اکھ چھُس دپان سیریل کٔژِ بجہِ چھُ، کُس سیریل؟ پیٖر کتٮ۪ن چھُ اصل، ییٚمہِ سۭتۍ کیٛاہ گژھی؟ ہش گژھی دوٗر، ہیرٕ بب گژھی دوٗر، خاندار یی نزدیٖک۔ یہِ چھِ دعوت۔ بہٕ ونے کتٮ۪ن چھُ یُتھ پیٖر، چھا کِنہٕ نہ؟ مرد حضرات کیٛاہ ونان، سٲنۍ زِٹھۍ کیٛاہ ونان؟ بہٕ ونے کتٮ۪ن چھُ نیران لون جلدی، ایپل لون کتٮ۪ن نیرِ؟ مےٚ چھے زان فلٲنِس سۭتۍ تہٕ بہٕ دِمے جلدی ایپل لون کٔڑِتھ، بہٕ دِمے جلدی گٲڑۍ لونس پٮ۪ٹھ۔ دعوت چھِ امچی یِوان، کُنہِ جایہِ چھنہٕ یہِ دعوت۔ اے، یہِ ہسا چھُ اسلام، یہِ چھُ دیٖن، یہِ چھے نماز، یہِ چھُ ذکر و اذکار، یہِ چھے بدکٲری، اوکُن مہٕ گژھ۔ یہِ دعوت چھُوا از بوزان کُنہِ جایہِ؟ دعوتہٕ نِش انحراف۔ بیان کوٚر نبی رحمتن صلی اللہ علیہ وسلمن، والذی نفسی بیدہ، مےٚ چھُ تٔمِس ذاتِ اقدس سُنٛد قسم، ییٚمہِ سٕنٛدِس دستِ اختیارس اندر جانِ مبارک محمد رسول اللہ صلی اللہ علیہ وسلم، لتؤمرن بالمعروف۔ یوٚتن تام تُہۍ معروفٕچ دعوت روٗزِو دِوان، یوٚتن تام تُہۍ بُرایو نِش روٗزِو، عن المنکر، منکراتو نِش پتھ روٗزِو روزان۔ او لیوشکن اللہ ان یبعث علیکم عقابا۔ ییٚلہِ تُہۍ یہِ بنٛد کٔرِو، تۄہہِ پٮ۪ٹھ کرِ عذاب نٲزِل پروردگار۔ عذاب کیٛاہ آسِوٕ؟ ثم تدعونه فلا یستجاب لکم۔ تُہۍ بٔنِو زارٕ پار کرن وٲلۍ، تُہنٛدِس زارٕ پارس لاگہِ نہٕ قبولیتٕکۍ جامے پروردگار۔ ییٚلہِ تُہۍ یہِ ترٛٲیِو، اکھ أکِس ونُن، نماز پر سا، شراب نِش پتھ۔ از دپان ہمساے ہمسایس، پننِس نیٚچوِس دپان چھُ، ژٕ بِہزِ گرے، ہُمِس سۭتۍ گٔژھزِ نہٕ، ہُمِس سۭتۍ گٔژھزِ نہٕ کینٛہہ۔ کیازِ؟ یہِ چھُ گوٚمُت گُمراہ، گٔژھِن اوٗرۍ، یہِ گوٚو اصل، ترقی کرن نہٕ، مگر ژٕ بچاو پان۔ مگر دۄہ ژور چھُ واتان، أمۍ سُنٛد چھُ تمہِ برونٛٹھ آسان تتھ دلدلس منٛز۔ کاش أمۍ ہُمہِ سٕنٛدسٕے نیٚچوِس پٮ۪ٹھ محنت آسہِ ہا۔ کاش أمۍ عبدالستار نِس نیٚچوِس گرٕ گٔیو، عبدالستارس ونیون، ہیو نیٚچوٗوا چھُے تارٕ توٚرمُت، یہِ اَن نہٕ واپس۔ ہیا میانہِ بایا، نیٚچوٗوا چھُے گوٚمُت اورٕ یورٕ، یہِ اَن نہٕ واپس۔ ژٕ تھٲوُتھ نظر، دوٚپُن، مےٚ گوٚژھ نہٕ گرٕ ترُن آب، ہُمۍ سٕنٛدِس نیٚچوِس کیٛاہ گژھِ تہٕ کیٛاہ نہٕ گژھِ۔ مگر بیان کوٚر نبی رحمتن صلی اللہ علیہ وسلمن، تُہۍ بٔنِو زارٕ پار کرن وٲلۍ، مگر فلا یستجاب لکم، تُہنٛدٮ۪ن دُعان کرِ نہٕ قبوٗلٕے پروردگار۔ یِم آلو یِنو واپس، یِم دُعا یِنو واپس، یِم نماز استسقا یِنو واپس، یہِ زارٕ پار، یہِ قنوت یِیوٕ واپس۔ نہ میلوٕ زٔمیٖنس پٮ۪ٹھ قرار، زٔمیٖنی دروازٕ تہِ کریوٕ بنٛد پروردگار، آسمٲنی دروازٕ تہِ کریوٕ بنٛد پروردگار۔ کتٮ۪ن چھُ از مقام؟ أسۍ چھِ فلسطیٖن خٲطرٕ کالہٕ صُبحن آسان قنوت کران، فرقہ چھا پٮ۪وان؟ أسۍ چھِ روٗدٕ خٲطرٕ کالہٕ صُبحن آسان زارٕ پار کران، فرقہ چھا پٮ۪وان؟ کِہیٖنۍ چھَنہٕ فرقہ پٮ۪وان۔ دٔلیٖل کیٛاہ؟ وۄنۍ برسایہ نہٕ یہِ قطرٕ تہِ پروردگار، یہِ چھُ جانورن ہٕنٛدِ موٗجوٗب، یہِ چھُ جاناوارن ہٕنٛدِ موٗجوٗب، یہِ چھُنہٕ چانہِ تہٕ میانہِ خٲطرٕ، یہِ چھُنہٕ چانہِ تہٕ میانہِ خٲطرٕ۔ ییٚلہِ دُعا ٲسِو کران، دُعٲے کروٕنۍ قبوٗل پروردگار۔ بلکہِ کوٚر نبی رحمتن بیان صلی اللہ علیہ وسلمن، مروا بالمعروف ونهوا عن المنكر قبل أن تدعوا فلا يستجاب لكم۔ امہِ برونٛٹھ تُہُنٛد دُعا کرِ نہٕ قبوٗلٕے پروردگار۔ تأمرون بالمعروف وتنهون عن المنكر بٔنِو کرن وٲلۍ، یہِ دعوت بٔنِو برونٛٹھ پکناون وٲلۍ۔ یہِ گوٚو اکھ وجہ، دُعا چھُنہٕ قبوٗل کران پروردگار۔ بیٛاکھ وجہ، حرام کمٲے۔ گرٕ گرٕ ژاے حرام کمٲے، گرٕ گرٕ ژاو سوٗد، گرٕ گرٕ ژاو رِشوت، گرٕ گرٕ ژاو چرس، گرٕ گرٕ ژاے پھُکی، گرٕ گرٕ ژاو شرابٕچ کمٲے۔ یتھ گرس اندر وٕچھن، الا ماشاء اللہ، اکثر چھِ از یِہوٚے کمٲے کیٛاہ گژھان؟ مسجدن اندر تہِ گژھان یِہوٚے کمٲے، سلیب تہِ دِوان ڈرگ وولٕے، ہاں؟ سیرِ گٲڑۍ تہِ دِوان ڈرگ وولٕے۔ یہِ ژایہِ یہِ حرام کمٲے گرٕ پتہٕ گرٕ۔ ییٚلہِ یہِ حرام کمٲے گژھِ، دُعا کرِ نہٕ قبوٗل پروردگار، دُعا کرِ نہٕ قبوٗلٕے پروردگار۔ کیازِ بیان کوٚر نبی رحمتن صلی اللہ علیہ وسلمن، ان اللہ طیب لا یقبل الا الطیب۔ رب چھُ پاک، سُہ چھُ پاکٕے کیٛاہ کران؟ سُہ چھُنہٕ حرام کمٲے قبوٗل کران کینٛہہ، رِشوت نہٕ قبوٗل کران کینٛہہ، سوٗد نہٕ قبوٗل کران کینٛہہ۔ چرسہٕ کمٲے نہٕ قبوٗل کران، پھُکی کمٲے نہٕ قبوٗل کران پروردگار، دھوکٕچ کمٲے نہٕ، جعل سٲزی ہٕنٛز کمٲے نہٕ قبوٗل کران پروردگار۔ سُہ چھُ پاک تہٕ طیب کران قبوٗل۔ کیازِ؟ قرآن مجید کران بیان، وَإِنَّ اللَّهَ أَمَرَ الْمُؤْمِنِينَ بِمَا أَمَرَ بِهِ الْمُرْسَلِينَ۔ مےٚ چھُ مومنن کوٚرمُت تی حکم، یہِ مےٚ مرسلینن چھُ حکم۔ مرسلینن کیٛاہ حکم؟ مرسلینن کمیُک حکم؟ قرآن مجید کران بیان، يَا أَيُّهَا الرُّسُلُ كُلُوا مِن الطَّيِّبَاتِ وَاعْمَلُوا صَالِحًا۔ تُہۍ بٔنِو پاک کھٮ۪ن وٲلۍ، بیٚیہِ کٔرِو عملِ صالح۔ إِنِّي بِمَا تَعْمَلُونَ عَلِيمٌ۔ یہِ تُہۍ کران تہِ چھُ زانان پروردگار۔ مومنن کیٛاہ کوٚرُن بیان؟ يَا أَيُّهَا الَّذِينَ آمَنُوا كُلُوا مِن طَيِّبَاتِ مَا رَزَقْنَاكُمْ۔ یہِ مےٚ پاک تہٕ طیب کوٚروٕ عطا، تَمے منٛز بٔنِو کھٮ۪نہٕ وٲلۍ۔ حدیث مبارک چھُ مشہوٗر، تۄہہِ آسہِ بوٗزمُت۔ شخص چھُ دوٗر دراز علاقہٕ پٮ۪ٹھ یِوان، حرام کمٲے ییٚمِس آسہِ، دعا کرٮ۪س نہٕ قبوٗل پروردگار۔ یہِ بٔنۍتن راتس تہجد پرن وول، یہِ بٔنۍتن راتس زارٕ پار کرن وول، اتھ کمایہِ سۭتۍ بنہِ نہٕ أمۍ سٕنٛدِس دعاہس اجابت کرن وول پروردگار۔ دوٗر دراز پٮ۪ٹھ پیدل سفر، سورُے پان چھُ گوٚمُت خاک آلوٗد، گرد آلوٗد، داڑِ چھِ کھٔژمٕژ گرد پلون، سورُے لباس چھُ گردِ سۭتۍ۔ کعبس نزدیٖک ووت، آلو دیُتُن، یا رب، یا رب، اے پروردگارا، اے میانہِ پالن ہارا۔ اللہ تعالیٰ ہس کوٚرُن آلو، مگر واپس کیٛاہ آوُس آلو؟ واپس کیٛاہ آوُس جواب؟ وَمَطْعَمُهُ حَرَامٌ وَمَشْرَبُهُ حَرَامٌ وَمَلْبَسُهُ حَرَامٌ وَغُذِيَ بِالْحَرَامِ۔ کعبہٕ کِس صحنس منٛز آلو کرن والیا، پروردگار عالمینس زارٕ پار کرن والیا، یُس چون کھیوٚن اوس، یہِ ژٕ از تام اوسُکھ کھٮ۪وان، ناٹہٕ کباب، بتہٕ ژۄچہِ، یہِ سورُے اوسُے حرام۔ یہِ اوسُکھ حرام مالہٕ پٮ۪ٹھ کماوان، یہِ اوسُکھ تھپہِ پٮ۪ٹھ کماوان، یہِ اوسُے سوٗدی کاروبار، یہِ اوسُے رِشوت پٮ۪ٹھ کوٚرمُت جمع، یہِ اوسُے پھُکی پٮ۪ٹھ تہٕ شراب پٮ۪ٹھ کوٚرمُت جمع۔ یہِ نہ کری نہٕ قبوٗلٕے پروردگار۔ وَمَطْعَمُهُ حَرَامٌ، بیٚیہِ کھٮ۪ن اوسُے حرام۔ وَمَشْرَبُهُ حَرَامٌ، یُس چٮ۪وان اوسُکھ، یہِ تہِ اوسُے حرام۔ وَمَلْبَسُهُ حَرَامٌ، یہِ لٲگِتھ چھُے پَلو، یہِ لٲگِتھ چھُے قمیٖض یزار، یہِ لٲگِتھ چھُے ملبوس ہیٚرِ بۄن، یہِ تہِ چھُے حرام کمایہِ پٮ۪ٹھٕے کمومُت۔ وَغُذِيَ بِالْحَرَامِ، یُس یہِ ماز چھُ جسمس پٮ۪ٹھ، یہِ ماز تہِ چھُے حرام پٮ۪ٹھٕے گوٚمُت عطا۔ یہِ نشو نما تہِ چھے حرام پٮ۪ٹھٕے کٔرمٕژ۔ ژےٚ سورُے چھُے حرامٕے۔ ژٕ کیٛاہ چھُکھ مےٚ آلو دِوان؟ ژٕ کیٛاہ مےٚ زارٕ پار کران؟ فَأَنَّىٰ يُسْتَجَابُ لِذَٰلِكَ۔ یِتھِس اِنسان سُنٛد زارٕ پار کِتھ کرِ قبوٗل پروردگار؟ چون منٛگُن چھُ واپس ژےٚ لایان پروردگار، چٲنِس منٛگنس نہ چھُنہٕ اجابتٕے کران پروردگار۔ از دِسا نظرا، از کمہِ پٮ۪ٹھ کمٲے؟ یِن پیٖر صٲبس بہٕ از تٲویٖزس پٮ۪ٹھ یۄس بہٕ کمٲے چھُس کران، یہِ کیٛاہ چھِ حلال کمٲے؟ یہِ ٹھٔگِل تہٕ دھونٛکہٕ کیٛاہ چھِ حلال کمٲے؟ یہِ چھے نہٕ حلال کمٲے۔ ادٕ ژٕ کتھ چھُکھ دُعا کران روٗد پیٚیِن؟ یہِ تہِ بوزی نہٕ پروردگار، یہِ تہِ بوزی نہٕ پروردگار۔ چھِ واریاہ چیٖز۔ ژٕ چھُکھ دُکانس پٮ۪ٹھ جمعہ دۄہ اذان گژھنہٕ پتن تہِ دُکان یَلَے تھاوان، پتہٕ دپان، پروردگارا، رحمتہِ باران۔ یہِ حرام کمٲے، یُس جمعہ اذان پتہٕ دُکان یَلَے چھُ کماوان، یہِ تہِ چھُے حرام لیکھان پروردگار۔ ییٚتہِ کُس چھُ تیٚلہِ بچان؟ ییٚتہِ کُس بچان پتہٕ؟ ییٚمِس نہٕ اتھ معاملس اندر، اتھ اندر چھُ زنٛگ، وۄنۍ کٔمۍ سُنٛد دُعا کرِ قبوٗل پروردگار؟ وۄنۍ کیٛاہ سٲنۍ حالات؟ یوٚتس تام نہٕ حالات بدلو، إن الله لا يغير ما بقوم حتى يغيروا ما، توٚتس تام چھُنہٕ کُنہِ قومٕچ حالت بدلاونٕے پروردگار، یوٚتن تام نہٕ سُہ قوم پنٕنۍ حالت پانہٕ۔ بدلاے۔ مسلمانو جوانو، ترٛیٚیِم چیٖز کوٚرُکھ بیان، خوشحٲلی اندر دعا کر۔ أسۍ کر دعا کران؟ ییٚلہِ مصیبت یِیہِ، ییٚلہِ تکلیف واتہِ، تمہِ ساتہٕ چھِ أسۍ دعا زارٕ پار رۄبس منٛگہٕ منٛگ کران، رۄبس زارٕ پار کران۔ ییٚلہِ مصیبت واتان، ییٚلہِ تکلیف واتان، ییٚلہِ خۄشحال آسان، تمہِ ساتہٕ آسان گُلمرگہِ تہٕ پہلگامس پھیران۔ تمہِ ساتہٕ آسان ایکسکرشنن، تمہِ ساتہٕ آسان کتھ سۭتۍ؟ خوشی سۭتۍ مدہوش، مدہم۔ أمِس نہٕ یادٕے آسان نماز، أمِس نہٕ یادٕے آسان ذکر و اذکار، أمِس نہٕ یادٕے آسان پروردگار، أمِس نہٕ یادٕے آسان محمد عربی صلی اللہ علیہ وسلم۔ قرآن مجید کرن بیان، وَإِذَا مَسَّ الْإِنسَانَ الضُّرُّ دَعَانَا، ییٚلہِ انسانس چھُس بہٕ تکلیف تراوان تہٕ یہِ چھُ زارٕ پار بنان کرن وول۔ کِتھ پٲٹھۍ؟ لِجَنبِهِ۔ یہِ چھُ لرِ تہِ کران زارٕ پار، یہِ چھُ کھڑا تہِ کران زارٕ پار۔ أَوْ قَاعِدًا أَوْ قَائِمًا، کھڑا تہِ، بِہِتھ تہِ، شۄنٛگِتھ تہِ، پروردگارا، وۄنۍ کرُن ییٚمہِ نِش آزاد۔ پروردگارا، بٮ۪مار چھُس، تکلیف کرُن دوٗر۔ پروردگارا، یتھ حالتس اندر چھُم، یہِ حالت بدلاوُن۔ رۄب چھُس دپان، بہٕ نا کرے زارٕ پارٕے قبوٗل۔ ییٚلہِ سیٚزرس پٮ۪ٹھ اوسُکھ، زانٛہہ اوسُکھ نہٕ بنان دعا کرن وول۔ خوشحٲلی اندر کٔرِو دعا، تیٚلے بوزِ تُہُنٛد دعا، کرِ تیٚلے قبوٗل۔ غمس اندر پروردگار، بدحٲلی اندر پروردگار، مصیبتس اندر پروردگار۔ کٔمۍ سُنٛد دعا؟ یُس خوشحٲلی اندر دعا آسہِ۔ اسہِ چھُ خوشحٲلی اندر مٔشتٕے گژھان دیٖن تہٕ اسلام، مٔشتٕے گژھان نماز، مٔشتٕے گژھان۔ اسہِ ما چھُ اللہ تعالیٰ زارٕ پار تہِ؟ دپان، مےٚ کیٛاہ زارٕ پارٕچ ضروٗرت؟ مےٚ پروردگارن سورُے سوٗزمُت، بہٕ کیٛاہ منٛگس؟ بہٕ کیٛاہ؟ اللہ تعالیٰ ہس گژھِ عافیت منٛگٕنۍ، اللہ تعالیٰ ہس گوٚژھ رٕژر تہٕ خٲر منٛگُن۔ ییٚتہِ چھَنہٕ تٲر لگان، اغتنم خمسا قبل الخمس۔ پانٛژھ چیٖز زٲنِو، پانٛژو چیٖزو برونٛٹھ غنیٖمت۔ ژےٚ کتہِ چھِ پتہ ژٕ چھُکھ خۄشحال تہٕ ژےٚ گژھِ یہِ خۄشحٲلی پوشن واجِنۍ؟ کالہٕ صُبحن چھُ امیٖرس غریٖب بناوان پروردگار، محتاج بناوان پروردگار، صحت مندس بٮ۪مار بناوان پروردگار۔ یہِ چھُ کالہٕ صُبحٕچ کتھ، یہِ چھُ ژےٚ تہٕ مےٚ نِش واضح طور وٕچھان أسۍ، مگر باز یِنہٕ خٲطرٕ چھِنہٕ تیار۔ خوشحٲلی اندر بن زارٕ پار کرن وول، ژےٚ بنی کائناتُک رۄب تمہِ ساتہٕ بوزن وول، اجابت کرن وول، ییٚمہِ ساتن ژےٚ بدحٲلی آسی۔ نبی رحمتن کوٚر بیان صلی اللہ علیہ وسلم، من سره أن يستجيب الله له عند الشدائد، یُس یژھان مےٚ گوٚژھ شدتس اندر دعا قبوٗل کرُن پروردگار، والکرب، بیٚیہِ کربس اندر، تکلیفس اندر گوٚژھُم قبوٗل کرُن دعا پروردگار۔ تٔمِس کیٛاہ چھُ؟ الدعاء في الرخاء۔ سُہ کٔرِن خوشحٲلی اندر دعا، سُہ کٔرِن خوشحٲلی اندر زارٕ پار، سُہ تھٲیِن اُمید، ییٚلہِ مُصیبتس اندر آسہِ، مُصیبت اندر کڑٮ۪س پروردگار، تمہِ ساتہٕ تہِ کرٮ۪س دعا قبوٗل پروردگار۔ اکثر چھِ أسۍ وٕچھان، یُتھُے تکلیف آسان، پتہٕ دپان کرٛٮ۪کہٕ دِوان آسان، پتہٕ دپان، نہ حظ، زن نہ حظ، نعوذ باللہ، بوزنٕے پروردگار، قبوٗلٕے نہ حظ گژھان، مےٚ حظ گوٚو واریاہ کال زارٕ پار کران۔ وجہ چھُ یی آسان، خوشحٲلی اندر چھُے نہٕ آسان یاد کوٚرمُت پروردگار۔ یہِ چھُسے نہٕ بہٕ کران بیان، یہِ چھُ قرآنِ مجیٖد بیان کران، یہِ چھُ بیان کران محمد عربی صلی اللہ علیہ وسلم۔ ژوٗرِم چیٖز، أسۍ چھِ نیٖکین اندر سُست، گۄناہس اندر چُست۔ نیٖکین اندر چھِ أسۍ زن آسان کیٛاہ، ییٚلہِ اجتماعس کُن پکان، مٔرۍ مٕتۍ مٔرۍ مٕتۍ پٲٹھۍ آسان پکان۔ ییٚلہِ نٮ۪مازِ کُن زن نِوان رٔٹِتھ أمِس، اگر کانٛہہ ونوس نٮ۪مازِ کُن، اجتماعس کُن، دیٖنی کامٮ۪ن کُن، زن چھُ یہِ رٔٹِتھ نِوان، آسان پکان یِتھ پٲٹھۍ، مردٕ پٲٹھۍ۔ یُتھُے بُرٲیی کُن آلو گژھان، گُلمرگہِ چھُ گژھُن، چُس چھُ آسان سرٛان کٔرِتھ، سینٹ مٔلِتھ نیرُن کوٚت؟ بُرٲیی کُن۔ چھُنہ نیران؟ بُرٲیَن کُن چھِ أسۍ نیران چاکہٕ چوبند کھڑا۔ مگر یُتھُے نیٖکیَن کُن زن آسان کیٛاہ؟ زن آسان پتھرے پیٚمٕتۍ، ہٮ۪کتھٕے نہٕ آسان۔ نٮ۪ماز پران، ییٚتہِ چھِنہٕ اکثر وٕچھِو تُہۍ اہل حدیث مسجدن اندر تہِ، ییٚلہِ اللہ اکبر کران، یِتھ پٲٹھۍ، أمِس چھُ آسان یوٚتسٕے تام اَتھٕ، یہِ چھُنہٕ یوٚتَس تام تہِ تُلان وۄنۍ، أمِس چھُ نوٚو عادت بنیومُت، یِتھ پٲٹھۍ کران تہٕ أتی لاگان یپٲرۍ، ہٮ۪کتھا چھَنہٕ یوٚتَس تام تُلنَس تہِ وۄنۍ۔ سُست نیکین اندر، برائین اندر چُست، برائین اندر زیادتی۔ اَسہِ کیٛاہ وَنیو؟ اَسہِ کوٚر بیان نبی رحمتن صلی اللہ علیہ وسلمن، دُنیٲیی طور ٲسۍ زِ پننہِ کھۄتہٕ بٔنمِس وٕچھان، دیٖنی طور ٲسۍ زِ پننہِ کھۄتہٕ ہیٚرمِس وٕچھان۔ تہِ کیٛاہ گوٚو؟ اگر ژےٚ دُنیٲیی طور چھُے کانٛہہ، أمِس چھُ اتھ معاملس اندر سایکل، یا ژےٚ چھے پانس بایِک، ژٕ وٕچھ تٔمِس کُن، ییٚمِس کیٛاہ چھُ؟ ییٚمِس سایکلٕے یوت چھُ۔ دپ، پروردگارا شُکُر، بہٕ چھُس ییٚمہِ سٕنٛدِ کھۄتہٕ بنومُت، مےٚ چھُ توتہِ بایِک، مےٚ چھُنہٕ، أمِس چھُ سایکلٕے یوت۔ أسۍ چھِ ترٛاوان کٔمِس نظر؟ ییٚمِس بلیرو کھسوٕنۍ، ییٚمِس کیٛاہ سکارپیو کھسوٕنۍ۔ نہ، مےٚ چھے سکارپیو، مےٚ کیٛازِ نہٕ؟ روٗش پروردگارس، دپان، نہ حظ، أمِس نہ نٮ۪مازا نہ کانٛہہ چیٖز، أمِسٕے سوٗزُن، مےٚ کیٛازِ سوٗزُن؟ مےٚ کیٛازِ؟ ہے، ژےٚ تہٕ مےٚ کریوکھ بیان، ژٕ روٗزِ دُنیٲیی طور پننہِ کھۄتہٕ بٔنمِس، تاکہِ ژٕ روزکھ مطمئن۔ ژٕ دپکھ، پروردگار، یہِ چھُنہ شیخ سعدی گژھان جامع مسجد، دپان، از گژھ سُلے صُبحٲے۔ کیٛازِ؟ دپان، بوٗٹھٕے چھُم نہٕ، اللہ تعالیٰ ہس کر زارٕ پار، پروردگارا، مےٚ سوز بوٗٹھ۔ واریاہ دپان، نہ حظ، اڑٮ۪ن چھُنہ وۄنۍ شکوٗکٕے، دپان، نہ حظ، بوٗٹھ کتہِ ژھانٛڈِ ہا وۄنۍ تتہِ، بوٗٹھ انہِ ہا دُکاندارس نِش۔ یہِ چھُ ونان شیخ عبدالقادر جیلانی رحمتہ اللہ علیہ نیٚچوِس عبدالوہابس، اے عبدالوہاب، میانہِ گوٚبرٕ، ییٚلہِ آسی کتھ سِنِس نوٗن پرُس، سُہ تہِ کتہِ ٲسۍ منگان؟ اللہ تعالیٰ سٕنٛدِ دربار۔ سُہ نوٗن تہِ ٲسۍ اللہ تعالیٰ سٕنٛدِ دربارے ژھانٛڈان۔ یہِ نوٗن تہِ چھُنہٕ بدل کُنہِ دربار ژھانٛڈُن۔ اوے اوس فاروق اعظم رضی اللہ تعالیٰ عنہ دُکاندارس دپان، مےٚ تول سودا۔ یہِ اوس نہٕ دپان، مےٚ دِ سودا کینٛہہ۔ دپان اوس، دِنہٕ وول چھُ پروردگار، یہِ چھُ تولن وول، یہِ چھُ تولن وول۔ ادٕ ژےٚ تہٕ مےٚ چھِ ہر معاملس اندر ترٲومٕژ کیٛاہ؟ ڈیٖل ترٲومٕژ دُنیٲیی طور۔ شیخ سعدی دپان، یُتھُے بہٕ جامع مسجد ووتُس، مےٚ دوٚپ، از نیرٕ سُلے، از کر اللہ تعالیٰ ذرا بہٕ، مےٚ چھُنہٕ بوٗٹھ کِہیٖنۍ، مےٚ سوز تہٕ مےٚ کر تہٕ ذٔریعہٕ تِم، یَپٲرۍ مےٚ بوٗٹھ یی ہا۔ بہٕ ییٚلہِ دروازسٕے پٮ۪ٹھ ووتُس، اَسہِ چھُم شخص اکھ یہِ پٔتۍ کِنۍ نکھس، بیٚیِس شخصس نکھس۔ مےٚ ییٚلہِ نظرا دِژ، مےٚ دوٚپ، اما یہِ کیٛازِ نکھس؟ أمِس وٕچھُم پٔتۍ کِنۍ، أمِس نہٕ کھورٕے، أمِس نہٕ۔ مےٚ دوٚپ، پروردگارا، مےٚ چھےٚ کھورن ہٕنٛز نعمت کمٕے، بہٕ چھُس بوٗٹھ ژھانٛڈنہِ درٛامُت۔ شُکر تہٕ ثنا کتھ پٮ۪ٹھ؟ پروردگارس، مےٚ چھُ کھور سلامت پٔکِتھ ہٮ۪کہٕ، مےٚ کیٛاہ بوٗٹٕچ تمنا؟ یہِ زن دپان بیٛاکھ بوٗٹھ، یہِ کتھ لاگہِ؟ أمِس نَے چھُنہٕ کھورٕے سلامت۔ ہر معاملس اندر گوٚژھ اللہ تعالیٰ سُنٛد شُکر گُزار۔ یتھ حالت آسہِ، تتھ حالتس اندر بن رۄب سُنٛد شُکر گُزار، رۄب سُنٛد وفادار، رۄبس زارٕ پار کرن وول، مہ بن رۄبس روشن وول۔ دینی طور دپیوکھ پننہِ کھۄتہٕ ہیٚرمِس۔ تہِ کیٛاہ گوٚو؟ ژےٚ چھے اکھ سپارٕ حفظ، ژٕ دپ، ہمسایس چھِ زٕ سپارٕ، بہٕ گوٚژھُس ترٛےٚ سپارٕ کرُن۔ ہمسایس چھِ اتھ معاملس اندر پانٛژن ٹایمن پٮ۪ٹھ عمل، بہٕ گوٚژھُس تہجد گُزار بنُن۔ ہاں، ہمساین چھُ ژٔنٛدٕروار، یہِ چھُ ژٔنٛدٕروار روزان، برٛٮ۪سوار روزان روزدر، بہٕ گوٚژھُس روزُن ایام البیضس اندر تہِ، بہٕ گوٚژھُس 13، 14، 15 تہِ روزدر۔ یہِ گٔیے مان، یہِ گٔیے پٔزۍ پٲٹھۍ حسد۔ اتھ اندر اوس حسد جٲیز۔ قرآنہِ نیٚچوِس کیٛاہ ووٚنُکھ؟ کۭتہن چیٖزن پٮ۪ٹھ کرو کتھ؟ نیٚچوِس چھِ میٹرکس منٛز آمٕتۍ 250 مارکس، بیٚیِس آیہِ 450 نیٚچوِس۔ تٔمۍ تُل سوٗزُن پرے پوٗر، دوٚپُن، یہِ بنہِ ڈاکٹر، أمِس آیہِ 450۔ 250 وٲلۍ دوٚپ، ییٚلہِ ہمساین سوٗز، میون کیٛازِ گژھِ نہٕ؟ دوٚپنس، ژٕ تہِ گژھ۔ سُہ پتہٕ تتہِ دربدری کرِ کیٛاہ کرِ، تمہِ پتہٕ تتہِ ڈرگ ہیٚچھا کیٛاہ؟ ییٚلہِ نہٕ بِچارس ہورٕ آوُس أتھی کینٛہہ، تٔمِس چھنہٕ فزکس فکرے تران، سُہ ڈرگ کرِ نہٕ ادٕ کیٛاہ کرِ؟ ژےٚ کتھ اوسُے اکھ کھالُن گُرِس، کرٛیٚہنۍ کتھ چھِنہ دپان، اکھ کٲگۍ کھوٚٹ گُرِس، بیٚیہِ کھوٚٹ کتھ؟ بیٚیہِ کھوٚٹ دۄسہِ۔ أسۍ چھِ ہر معاملس اندر حسد، بغض، عداوت، پانہٕ ؤنۍ لڑاے۔ أسۍ وٲتۍ یتھ معاملس اندر، ہمساے سُنٛد لڑکہٕ کیازِ گوٚو برونٛٹھ، أسۍ روٗدۍ کتھ اندر؟ تٲیٖد کرنس اندر۔ کاش ژٕ یتھ حدیث پٮ۪ٹھ مطمئن گژھُن، دُنیٲیی طور ٲسۍ زِ پننہِ کھۄتہٕ بٔنمِس۔ أسۍ روٗدۍ نہٕ اتھ پٮ۪ٹھ مطمئن، دینی طور ٲسۍ زِ پننہِ کھۄتہٕ ہیٚرمِس وٕچھان۔ اگر اتٮ۪ن کرے یوت حسد کتٮ۪ن؟ ژےٚ کوٚرُتھ ڈاکٹری پٮ۪ٹھ حسد، انجینئری پٮ۪ٹھ حسد۔ کاش ژےٚ دینی امورن پٮ۪ٹھ حسد کوٚرمُت۔ ہمساے سُنٛد نیٚچوٗ گژھِ ہا ییٚتہِ پٮ۪ٹھ ملہور قرآنِ مجید حفظ کرنہٕ تہٕ میون نیٚچوٗ گژھِ نہٕ، بہٕ سوزن کوٚت؟ بہٕ سوزن گجرات حفظ کرنہِ، یہِ گوٚژھ ہُنٛدِ کھۄتہٕ بوٚڑ قاری بنُن۔ یہِ گٔیے حسد، توتہِ گژھِ ہا خۄش دِل، اوکُن ہووُن نہٕ اَسہِ، اوکُن چھُنہٕ اَسہِ ہوومُت۔ ہے مٔشیٖد دیُتا ییٚمۍ اکھ اے سی، بہٕ روزٕ دِنَے، میٲنۍ گٔے زٕ، میٲنۍ گٔے۔ یہِ اوس دینی طور حسد، اتھ اوس جٲیز، اتھ اوس نہٕ پرواے، مگر اوکُن چھُنہٕ یتھ قومس۔ اسہِ چھُ کوکُن۔ ہمساین کوٚر خاندر کورِ، تٔمِس ٲسۍ کیٛاہ؟ تٔمِس ٲسۍ 5 کوینٹل، یوٚتس تام نہٕ بہٕ 6 کوینٹل کرٕ، مےٚ میلی نہٕ دِلس سکوٗن تہٕ راحت۔ تٔمِس اوس أکِس کنالس ٹینٹ، مےٚ گوٚژھ دۄن کنالن ٹینٹ۔ دُنیٲیی کامٮ۪ن اندر چھِ أسۍ کیٛاہ؟ چُست، اور دینی کامٮ۪ن اندر واریاہ زیادٕ سُست نظرِ۔ دعا کرنہٕ چھِنہٕ أسۍ فرصتٕے، اَسہِ چھُنہٕ کانٛہہ ٹایمٕے کوٚرمُت معموٗر، أسۍ کرو اللہ تعالیٰ سٕنٛدِ دربار۔ سلام چھِ آسان پھِرنٕے، اَسہِ چھِ آسان دَو۔ ٹایم اکھ کٔرِو مقرر دۄہس منٛز، یتھ دۄہس منٛز تۄہہِ فرصت آسہِ، شامہٕ پتہٕ، صبح پتہٕ، اللہ تعالیٰ ہس ٲسۍزیو زارٕ پار۔ واریاہ ٹایم، اوٚڑ گٲنٛٹہٕ، 15 منٹ، یوٗت آسہِ اتھ ٹایمس اللہ تعالیٰ ہس خصوٗصی زارٕ پار کرُن پننہِ خٲطرٕ، ہمساے سٕنٛدِ خٲطرٕ، رشتہٕ دار سٕنٛدِ خٲطرٕ، یارن دوستن ہٕنٛدِ خٲطرٕ، عالمِ اسلام خٲطرٕ۔ زارٕ پار کرُن اللہ تعالیٰ ہس پننٮ۪ن والدینن ہٕنٛدِ خٲطرٕ۔ امیُک چھُکھ ذمہ دار ٹھہرومُت رۄبن تہٕ رسول اکرمن صلی اللہ علیہ وسلمن۔ کیازِ قرآن مجید کرن بیان، وَإِذَا سَأَلَكَ عِبَادِي عَنِّي فَإِنِّي قَرِيبٌ۔ بہٕ چھُس قریب آسان، مگر رۄب دپان، بہٕ چھُس منگن وٲلۍ سٕنٛز منگنس اجابت کران۔ أمِس کیٛاہ گژھِ کالٹی آسٕنۍ؟ فَلْيَسْتَجِيبُوا لِي، یہِ گوٚژھ مے منگن وول، وَلْيُؤْمِنُوا بِي، بیٚیہِ گوٚژھُس مے پٮ۪ٹھ یقین، یقین محکم گوٚژھُس مے پٮ۪ٹھ آسُن۔ یہِ گوٚژھ نہٕ اورٕ یورٕ آسُن بدل کٲنٛسہِ پٮ۪ٹھ یقین تہٕ پیہم بدل کٲنٛسہِ پٮ۪ٹھ۔ أمِس گوٚژھ مے پٮ۪ٹھ یقین آسُن، یہِ گوٚژھ مے یوت منگن وول آسُن، یہِ گوٚژھ مے یوت زارٕ پار کرن وول۔ تیٚلہِ چھُ أمۍ سٕنٛدِس زارٕ پارس قبول کران ذات ذوالجلال حضرت اللہ جل شانہ و جل ذکرہ۔ مسلمان نوجوانو، بیاکھ یُس چیٖز بیان کوٚر اسلامن تہٕ رسول اکرمن صلی اللہ علیہ وسلمن، سُہ چھُ یہِ چیٖز، أسۍ گژھِ آسٕنۍ صرف اللہ تعالیٰ سٕنٛدِ دربار، دعا گژھِ نہٕ أسۍ یَلہٕ ترٛاوٕنۍ، أسۍ گژھِ نہٕ دعا کرنہٕ منٛز اُکتٕنۍ کینٛہہ۔ دعاہس چھِ ترٛےٚ قٕسم گژھان، یا گژھِ اَمے ساتہٕ قبوٗل تہٕ اَتھ یی، یہِ چھُ حدیث مبارک، یا گژھِ اتھ معاملس اندر کانٛہہ آفت آسہِ، سۄ چھِ ٹلن واجٮ۪ن، سۄ ٹالہِ پروردگار، یا گژھِ ٲخرت کِس اکاونٹس اندر جمع۔ پگاہ ییٚلہِ محشر گژھِ برپا، گژھٮ۪س تتہِ بیٛاکھ لالچ، دپہِ ہا، "واے، وۄنۍ کیٛازِ گٔیَم تتہِ قبوٗل، وۄنۍ آسہِ ہنم ییٚتہِ، وۄنۍ آسہِ ہنم ییٚتہِ، یی ہم نامہ اعمالس اندر۔" مگر کاش أمِس اتھ پٮ۪ٹھ یقین محکم، اتھ پٮ۪ٹھ آسُن یقین، نہ سا، ہے، بہٕ چھُس دعا کران، یہِ چھُ انشاءاللہ قبوٗل کران پروردگار۔ اسہِ چھُنہٕ پانسٕے گۄڈٕ یقینٕے۔ نبی رحمت صلی اللہ علیہ وسلمن کوٚر بیان، ژٕ ہسا گوٚژھکھ آسُن اللہ تعالیٰ سٕنٛدِ دربار زارٕ پار کرن وول، امہِ پتہٕ گوٚژھ یقین محکم آسُن، نہ میون دعا کوٚر قبوٗل ذات ذوالجلال حضرت اللہ۔ ژٕ ترٛٲوزِ نہٕ دعا کرُن اللہ تعالیٰ سٕنٛدِ دربار۔ کیازِ؟ فرموو نبی رحمتن صلی اللہ علیہ وسلمن، یستجاب لأحدکم ما لم یعجل یقول دعوت لم یستجاب لی۔ یہِ گوٚژھ نہٕ یہِ وَنُن کہِ میون دعا نہ گوٚو قبوٗلٕے، وۄنۍ کَتہِ کَرٕ بہٕ زارٕ پار رۄب سٕنٛدِ دربار؟ ہے، مےٚ منٛجیو راتھ تہِ دعا، راتھ ہے اکھ استسقا نٮ۪ماز پٔر، وۄنۍ کَتہِ چھِ آز پَرٕنۍ بیٛاکھ؟ یہِ چھُنہ اَسہِ بیٛاکھ، دَپان راتھٕے ہے پٔر، وۄنۍ کَتہِ پَرو آز بیٛاکھ؟ راتھے ہُمو پوٚر، تِمن گوٚو قبوٗل، وۄنۍ کَرِ سون قبوٗل۔ یہِ چھُ حدیث مبارک۔ انسان گوٚژھ نہٕ، توٚتس تام چھُنہٕ دُعٲے کران قبوٗل، یوٚتس تام أمِس یہِ آسہِ، مے راتھ کوٚر دعا، وۄنۍ کتہِ کرٕ آز بیٚیہِ، وۄنۍ کتہِ کرٕ آز بیٚیہِ دعا۔ یِتھٕے پٲٹھۍ چھُ ابراہیم بن ادہم رحمت اللہ علیہ، ابراہیم بن ادہم رحمت اللہ علیہ چھُ یِوان وننہٕ، اے ابراہیم بن ادہم، اسہِ ون تہٕ حض اکھ چیٖز، رۄب چھُ بیان کران، ادعونی استجب لکم، مےٚ منٛگِو، بہٕ کرہو قبوٗل۔ یہِ چھُنہ اللہ تعالیٰ سُنٛد اعلان؟ تیٚلہِ کیٛاہ دٔلیٖل؟ اسہِ حض گوٚو، ونحن ندعو منذ دہر فلا یستجاب لنا۔ اسہِ گوٚو واریاہ کال منٛگان اللہ تعالیٰ سٕنٛدِ دربار، اسہِ کیٛازِ نہٕ قبوٗل کران دعا پروردگار؟ اسہِ کیٛازِ نہٕ زارٕ پار کران قبوٗل پروردگار؟ ابراہیم بن ادہم رحمت اللہ علیہ کوٚرنکھ بیان، بہٕ ونو، ماتت قلوبکم بعشرۃ اشیاء، 10 چیٖزو سۭتۍ چھِ تُہنٛدۍ دِل مردٕ گٔمٕتۍ۔ 10 چیٖزو سۭتۍ چھِ تُہنٛدۍ دِل مردٕ، توے چھُنہٕ تُہنٛد دعا قبوٗل کران پروردگار۔ گۄڈٕنیُک چیٖز، عرفتم اللہ ولم تؤدوا حقہ، تۄہہِ چھُو رۄب پرٛزنومُت، مگر تٔمۍ سٕنٛدۍ حق چھُو نہٕ پوٗرٕ کران۔ تٔمۍ سٕنٛدۍ حق چھُو نہٕ پوٗرٕ کران کینٛہہ۔ قرأتم کتاب اللہ ولم تعملوا بہا، قرآن مجید چھُو تلاوت کران، مگر امیُک یُس اصل مقصد اوس، تہِ چھُو نہٕ پوٗرٕ کران۔ قرآن مجید چھُو نہٕ زانن وٲلی بنان۔ بیٚیہِ تُہۍ چھِو نبی رحمت صلی اللہ علیہ وسلم سۭتۍ دعویٰ کران، اسہِ چھُ محبت، مگر سنتن پٮ۪ٹھ چھِو نہٕ عمل کران۔ محبتُک چھُنہٕ اسہِ سارنٕے دعویٰ، مگر ییٚلہِ سنتِ مبارکن پٮ۪ٹھ دپان، نہ حض، وۄنۍ چھا یُتُے دیٖن، نہ حض، وۄنۍ چھا گۄڈٕ ہیوٚر یزار یُتُے روٗدا دیٖن، داڑِ منٛزٕے چھا دیٖن، دعویٰ چھُ محبتُک، مگر سنتن پٮ۪ٹھ چھِو نہٕ عمل۔ اور تۄہہِ چھُو کائناتس اندر یہِ چیٖز مانُن، اسہِ چھُ شیطان دُشمن۔ یہِ چھُنہٕ اسہِ سارنٕے اعلان، یہِ چھُ عدو مبین، یہِ چھُ أسۍ پرٛٮ۪تھ کانٛہہ مانان، مگر أمِس سۭتۍ چھو دوستی، یاران چھُ أمۍ سٕنٛدۍ سۭتۍ، أمۍ سٕنٛدٮ۪ن کامٮ۪ن سادن، أمۍ سٕنٛدۍ پروگرام کران مضبوٗط، أمۍ سٕنٛدٮ۪ن پروگرامن دِوان ہمت، مگر یورٕ چھُ دعویٰ کیٛاہ؟ یورٕ چھُ دعویٰ، اسہِ چھُ شیطان، شیطان چھُ دُشمن۔ بیٚیہِ کوٚرُکھ بیان، تۄہہِ چھُو اتھ معاملس اندر جنتس سۭتۍ محبت۔ ہے، جنت وٕچھاو، جنتس اندر گوٚژھُس گژھُن، مگر جنتٕکۍ اعمال چھُو نہٕ انان بجا، جنتٕکۍ اعمال چھُو نہٕ انان بجا۔ تۄہہِ چھُو اتھ معاملس اندر موت زانان برحق، موت ہسا چھُ یِنہٕ وول، مگر امہِ خٲطرٕ چھُو نہٕ تیٲری کران۔ امہِ خٲطرٕ چھِو نہٕ تیٲری کران۔ تۄہہِ چھُ یہِ چیٖز پتہ، پننِس بٲے سٕنٛدِ عٲبن ہٕنٛز چھو پتہ، مگر پننٮ۪ن عٲبن ہٕنٛز چھو نہٕ پتہ۔ پنٕنۍ عٲب چھِو نہٕ زاننٕچ کوٗشش کران کینٛہہ، پننٮ۪ن باین ہٕنٛدٮ۪ن عٲبن چھِو پتہٕ لٔگمٕتۍ اور اللہ تعالیٰ سٕنٛز نعمت چھِو کران تناول، مگر شُکر گُزار چھِو نہٕ اللہ تعالیٰ سٕنٛدٮ۪ن نعمتن ہٕنٛدۍ۔ اور تُہۍ چھِو کائناتس اندر واریاہ دفن کران پننیو اتھو، مگر عبرت چھِو نہٕ حٲصِل کران۔ یِم چھِ 10 چیٖز یِمو سۭتۍ تُہنٛدۍ دِل چھِ مردٕ گٔمٕتۍ، اوے چھِو نہٕ قبوٗل کران دُعا پروردگار۔ ربس کرو زارٕ پار، اے عظمت والٮ۪و ربا، أسۍ چھِ گۄناہ گار، مگر ژٕ چھُکھ غفور الرحیم۔ ژٕ وٕچھ تہٕ پننِس رحمتس کُن، ژٕ وٕچھ تہٕ پننِس مغفرتس کُن۔ عظمت والٮ۪و ربا، سانٮ۪ن گۄناہن کر مغفرت، سانٮ۪ن عیبن کر پردٕ پوشی۔ ربا، نزول رحمت باران کر۔ پروردگارا، رحمت باران کر نٲزِل، رحمت باران کر نٲزِل۔ پروردگارا، یہِ علاقہٕ کرُن آباد۔ ربا، سانٮ۪ن باغاتن کر برکت، سٲنِس فصلس کر برکت، سٲنِس زراعتس کر برکت۔ یہِ علاقہٕ کرُن آباد، ییٚتہِ ہاو توحید و سنتُک بہار۔ یور یُن کر پننہِ دربار قبوٗل۔ ربا، یہِ مۄنگ تہِ کر قبوٗل، یہِ منگنہٕ رُت تہِ کر قبوٗل۔ أقول قولي هذا، أستغفر الله لي ولكم ولسائر المسلمين۔ آمين يا رب العالمين۔ السلام عليكم ورحمة الله وبركاته۔